واپس یِوان دَپان چھِس گوٚبرا کیٛازِ دَپان اَتہِ آسہٕ ہوٗنۍ بِہِتھ یِمن لارِ یِم پَتہٕ مگر آز چھُ بدل رسم دَپان ہوٗنۍ مےٚ آز پَتہٕ لاران کیٛاہ اَتہِ آسہٕ جوان جوڑا یِم چھِ ستاوان اَپٲرۍ چھُنہٕ بَنان نیرنٕے کیٛاہ فرق راوُس کُن تٔمۍ اور اس انسان میں کون سا مانا نکلا ہے اشرف المخلوقات کا جب ہمارے ہاتھوں سے ہمارے کردار سے ہماری ماں بیٹی محفوظ نہیں غیر کیا وفا کریں گے کس وفا کی بات ہم کریں گے میں نے بزرگ دوستو ایسے دین نہیں چلتا ہے اپنے کردار میں دین لاؤ امام اعظم ابو